السلام علیکم آز بناو اس ٹماٹر تو ماز سیُن تو امہ سنش فرمائش کرمس طاہر صوبن یم زن راج باغ چھ روزان تم چھ مے ہمیشہ میسج کران روزان تو تہند شکریہ تو ومی چھ تہ طاہر صوبس یہ ازیک سیُن پسند تو تہ تہ یہ پسند ازیک یہ ٹماٹر تو ماز سیُن بناو اس خاص تہ تو مزہ دار تہ تو ومی چھ تہ تہ یہ ضرور پسند تو پکیو کرو اس جلدی جلدی شروع أزیک سیُن بناونہٕ باپتھ چھِ مےٚ أکِس پَلیٹَس منٛز ماز نِمُت بیٚیِس پَلیٹَس منٛز ٹماٹر ماز چھُ مےٚ پُجَس ہیوٚتمُت 1 کِلوٗ یہِ تھوٚو مےٚ صاف کٔرِتھ چھٔلِتھ چھُکِتھ تہٕ بیٚیہِ چھِ مےٚ بیٚیِس پَلیٹَس منٛز نِمُت یہِ ٹماٹر 1 کِلوٗ ٹماٹر تہِ چھِ مےٚ صاف تھٲیمٕتۍ کٔرِتھ چھٔلِتھ تہٕ وۄنۍ لاگو أسۍ سیُن بَناوُن مےٚ زول گیس گیسَس پٮ۪ٹھ تھاوٕ بہٕ یہِ پرٛیشَر کُکرُک بانہٕ تہٕ اَتھ منٛز ترٛاو بہٕ پھل تیٖل ییٚتٮ۪ن ترٛٲے مےٚ یِم تِلَس 2 کرٛیٚنٛڈ یَتھ پھل تیٖل تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ مگر پھل تیٖلَس پٮ۪ٹھ چھِ زیادٕ مَزٕدار بَنان تہٕ اَمہِ پَتہٕ یہِ تیٖل گَرم گٔژھِتھ ترٛاو بہٕ یَتھ یہِ ماز اوٗرۍ تہٕ دِمو أسۍ یَتھ مازَس تٔلِتھ یہِ تَلہون أسۍ ہلکہٕ یوٗت کالہِ تھوڑا سا لایٹ برٛاوُن ہیوٗ گژھِ زیادٕ چھُنہٕ زالُن ماز کینٛہہ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ ییٚتٮ۪ن یہِ گَنٛڈٕ اوٚڑ نِکرٲیِتھ یہِ چھُ اوٚڑُے گَنٛڈٕ ترٛاوُن یَتھ نِکرٲوِتھ نیُک نیُک کٔرِتھ مَزٕ موٗجوٗب تُہۍ ہیٚکِو یہِ گَنٛڈٕ بَغٲر تہِ بَنٲیِتھ گَنٛڈَس تہِ ہلکہٕ تٔلِنۍ لٔگِتھ ترٛاو بہٕ ییٚتہِ یہِ رُہُن تہٕ أدرَک پیسٹ 1 چَمچہٕ بیٚیہِ ترٛاووس یِم 4 سبٕز ٲلہٕ بیٚیہِ ترٛاووس یِم 2 رۄنٛگہٕ پھٔلۍ تہٕ بیٚیہِ ترٛاووس یہِ دالچیٖن پیوٗنٛت لۄکُٹ کَمٕے تہٕ کَرہون أتھۍ سۭتی تیار تَلہٕ چھُ مےٚ وۄنۍ گیس تھوٚمُت لوٚت تہٕ لٔتھۍ پٮ۪ٹھ دِمہوس بیٚیہِ تٔلِنۍ تہٕ کینٛہہ سیٚکَنٛڈ گٔژھِتھ تھاوو أسۍ وۄنۍ گیس کٔرِتھ بنٛد تہٕ یہِ تھاوہون أسۍ وۄنۍ سایڈَس کُن یَپٲرۍ زول مےٚ بیٚیہِ گیس گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ لۄکُٹ پرٛیشَر کُکرُک بانہٕ تہٕ اَتھ منٛز ترٛاو بہٕ بیٚیہِ تِلَس 2 چَمچہٕ یِہوٚے پھل تیٖل یہِ کَرہون أسۍ گَرم تہٕ گیس کَرو أسۍ بنٛد تہٕ تیٖل تھاوو أسۍ سایڈَس کُن یوٗت کال یہِ تھوڑا ٹھنٛڈٕ گژھِ یَپٲرۍ کوٚر مےٚ ٹماٹرَن تہِ نیُک نیُک ٹماٹر نیُک نیُک کٔرِتھ ترٛاو بہٕ یِم ٹماٹر ییٚتھۍ پرٛیشَر کُکر کِس بانَس منٛز یَتھ منٛز اَسہِ تیٖل گَرم کوٚر ٹماٹر یَتھ منٛز ترٛٲیِتھ ترٛاو بہٕ یَتھ نُنہٕ چَمچہٕ 2 اوٗرۍ پَتہٕ ترٛاووس نہٕ بیٚیہِ نوٗن کینٛہہ نوٗن تھاوو أسۍ گۄڈنٮ۪تھٕے ترٛٲیِتھ پٮ۪ٹھ تھاووس ڈَکھنہٕ تھاوہون أسۍ یہِ بیٚیہِ گیسَس پٮ۪ٹھ تہٕ دِمہوس 2-4 سیٖٹی 2-4 یَتھ سیٖٹی لٔگِتھ کَرو أسۍ گیس بنٛد تہٕ کھولو أسۍ ڈَکھنہٕ تہٕ یہِ چھُ وۄنۍ سیٚنیومُت اَمہِ پَتہٕ تُل مےٚ یہِ ہَچوٗ چونٛچہِ تہٕ لاگو أسۍ اَتھ دیُن دَگ دَگ اَتھ چھُ صحیح پٲٹھۍ دَگ دیُن یُتھ یہِ صحیح مِہیٖنہٕ گژھِ تہٕ اَمہِ پَتہٕ تھاوہون بیٚیہِ گیسَس پٮ۪ٹھ دَگ دَگ روزہوس دِوان تہٕ شرٛپراوہوس وۄنۍ یہِ رَس یوٗت کال یہِ خۄشِک گژھِ أسۍ ہٮ۪کو یہِ ٹماٹر پیوٗری مِکسَر گرٛاینٛڈرَس منٛز تہِ بَنٲیِتھ مگر یُس مَزٕ دَگنہٕ سۭتۍ چھُ یِوان تیُتھ چھُنہٕ پَتہٕ تَتھ یِوان کینٛہہ تہٕ یہِ خۄشِک گٔژھِتھ وٕچھِو حظ آب شرٛپیو یَتھ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ مَسالہٕ ترٛاوو أسۍ یَتھ یہِ ایوریسٹُک چھُ مےٚ یہِ بٲدیان پاوڈَر 1 چَمچہٕ یہِ چھُ واریاہ مَزٕدار گژھان اَمہِ سۭتۍ بیٚیہِ ترٛاووس دانِمَل پاوڈَر 1 چَمچہٕ بیٚیہِ ترٛاووس لیٚدرِ چَمچہٕ 1 بیٚیہِ ترٛاووس یہِ بٕڈٲل پاوڈَر 1 چَمچہٕ بیٚیہِ ترٛاوہوس یہِ ایوریسٹُکٕے ماز مَسالہٕ یَتھ زَن أسۍ میٖٹ مَسالہٕ چھِ وَنان یہِ تہِ ترٛاوہوس 1 چَمچہٕ بیٚیہِ ترٛاوہوس یِم وۄزٕلۍ مَرژٕوانٛگَن 2 چَمچہٕ یہِ چھِ گَرکُلی مَرژٕوانٛگَن اَمہِ سۭتۍ چھُ واریاہ مَزٕ یِوان بیٚیہِ چھِ یَتھ ٹیٚچھَر تہِ آسان تہٕ اَمہِ پَتہٕ رَلاوو أسۍ یہِ صحیح پٲٹھۍ أسۍ روزو یہِ کَنٹِنیوٗ رَلاوان تہٕ دَگ دِوان وۄنۍ یَتھ اَصٕل پٲٹھۍ دَگ تہِ دِنہٕ تِکیٛازِ یہِ مۄٹیو وۄنۍ تہٕ بیٚیہِ ترٛوو أسۍ اَتھ مَسالہٕ مَسالہٕ ترٛٲیِتھ چھِ اَتھ پَتہٕ دَگ لَگان اَصٕل تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے تہٕ یہِ چھُ اَسہِ وۄنۍ پوٗرٕ خۄشِک کَرُن تہٕ تَیار گٔژھِتھ ترٛاوہون أسۍ یہِ ٹماٹر یَتھ مازَس سۭتۍ ٹماٹر تہٕ ماز رَننٕکۍ چھِ واریاہ طٔریٖقہٕ تہٕ یہِ تہِ چھُ اَکھ طٔریٖقہٕ یُس تۄہہِ سۭتۍ بہٕ شِیَر چھُس کَران تہٕ اِنشاء اللہ آسہِ اَتھ واریاہ مَزٕ تہٕ اَمہِ پَتہٕ یہِ ٹماٹر ترٛٲیِتھ رَلاوہون اَسہِ اَصٕل پٲٹھۍ ییٚتٮ۪ن ترٛاو بہٕ یَتھ مَولہِ پاوڈَر یہِ چھِ مےٚ مَولہِ پاوڈَر أنۍمٕژ بازرٕ مٔلۍ ییٚمہِ منٛز تُلہٕ بہٕ 1 چَمچہٕ تہٕ یہِ ترٛاو بہٕ یَتھ کَپَس منٛز تہٕ بیٚیہِ ترٛاوہوس آب تھوڑا سا تہٕ رَلاوہون اَصٕل پٲٹھۍ یہِ بَنہِ وۄزُل ہیوٗ مِکسچَر وٕچھِو حظ تہٕ اَمہِ پَتہٕ أنۍ مےٚ یہِ چایہِ چھٔنۍ تہٕ أتھۍ منٛز ترٛاوہون یہِ تہٕ اَمیُک یُس رَس چھُ یہِ کَرو أسۍ اِستعمال تہٕ یُس یہِ چھانہِ منٛز روٗد یہِ ژھۄٹھ یہِ ژھٕنو أسۍ دٲرِتھ تہٕ یہِ رَلاوہون أسۍ اَصٕل پٲٹھۍ ییٚتھۍ سۭتۍ یہِ مَوَل ییٚمہِ سۭتۍ کھسہِ اَتھ وۄزجار تہِ تہٕ بیٚیہِ گژھٮ۪س مَزٕ تہِ تہٕ تُہۍ ہیٚکِو یہِ اَمہِ بغٲر تہِ بَنٲیِتھ تہٕ یَتھ ترٛاوو أسۍ آبہٕ لیٖٹَر 1 ییٚمہِ پرٛیشَر کُکرٕکہِ بانہٕ سۭتۍ تہٕ رَلاوہون أسۍ وۄنۍ یہِ صحیح پٲٹھۍ نوٗن چھُ اَسہِ گۄڈنٮ۪تھٕے ترٛوومُت ٹماٹرَن سۭتۍ وۄنۍ ترٛاوون أسۍ نوٗن بیٚیہِ کِہیٖنۍ تہٕ اَمہِ پَتہٕ تھاوو أسۍ پٮ۪ٹھٕ یَتھ یہِ ڈَکھنہٕ دِمو أسۍ یَتھ سِٹیٖم یوٗت کال اَتھ 4-5 سیٖٹی نیرَن 4-5 سیٖٹی لٔگِتھ کھولہون أسۍ یہِ وٕچھِو حظ ماز چھُ سون تیار وٕچھِو حظ تھوڑا تھاوہوس رَس خٲطرٕ تہِ زیادٕ خۄشِک تہِ تھاوہون نہٕ کینٛہہ تِکیٛازِ یہِ چھُ اَسہِ بَتَس سۭتۍ کھیوٚن تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ 1 چَمچہٕ ہوٚچھ میٖتھ یَتھ مُرَن دِتھ
تہٕ رلاوُن ہلکہٕ امہِ ہچہِ چونہِ سۭتۍ تہٕ امہِ پتہٕ کیاہ کرو أسۍ امہِ پتہٕ تھاوو أسۍ پؠٹھ یتھ ڈکھنہٕ تہٕ کرہون وۄنۍ أسۍ یہِ أکِس دۄن منٹن بیٚیہِ تیار. اکھ زٕ منٹ گٔژھِتھ والو أسۍ یہِ گیس پؠٹھ بۄن تہٕ تیار چھُ سون أزیُک خاص ماز تہٕ ٹماٹرس سیُن. وٕچھو حظ کیُتھ شوٗبِدار سیُن بنیو اسہِ. تۄہہِ ہاوو بہٕ یہِ ماز تہِ، یہِ چھُ سیٚنیومُت زبردست. تہٕ امہِ پتہٕ اوٚن مےٚ یہِ بانہٕ تہٕ ییٚتہِ بانس منٛز پھِرون أسۍ یہِ أزیُک سیُن. تُہۍ کِتھ کٔنۍ چھِو یہِ ٹماٹر تہٕ ماز سیُن رنان تُہۍ ہیٚکِو مےٚ کمنٹ سیکشنس منٛز لیکھِتھ. تہٕ بیٚیہِ لیکھزیو یہِ تہِ کہِ یہِ ریسِپی کِژھ باسیو تۄہہِ أزِچ. تہٕ وٕچھِو حظ رس قطرٕ تہِ ترٛاوہوس اوٗرۍ زبردست تہٕ پؠٹھٕ سجاوہون ییٚمہِ دانہِ وَل سۭتۍ تہٕ کھٮ۪مہون أسۍ یہِ گرما گرم تٔتِس تٔتِس بَتس سۭتۍ. تہٕ وۄمید چھِ زِ تۄہہِ آسوٕ یہِ ٹماٹر تہٕ ماز سیُن أزیُک پسنٛد آمُت. تُہۍ تہِ بنٲیزیو بیٚیہِ ٲسۍ زیو ونان اسہِ کمنٹ سیکشنس منٛز کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز. انشاء اللہ أسۍ سمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپی یَن سۭتۍ. تُہۍ تھٲیزیو پنُن خیال. بِہِو رۄبس حوالہٕ. السلام علیکُم.